اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس کیٛاہ سا چھُ؟ فِفتھ، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 4/9/2020۔ ٹاپک چھُ زالَن گیس ورتاونُک طریٖقہٕ۔ سمجھ چھُوا یِوان؟ اَتھ منٛز چھِ کینٛہہ پٮ۪ٹھ کَنۍ کینٛہہ لفظ خۄشحٲلی۔ یہِ چھِ گرن منٛز گژھِ آسٕنۍ، ییٚمہِ وقتہٕ پرٛٮ۪تھ کانٛہہ چیٖز اوس۔ LPG وَنان چھِ أتھۍ گیسَس، گرویٹ۔ احتیاط چھُ اَتھ کَرُن، دٲر گژھِ تھاوٕنۍ حِساب سان۔ وَشفٕے غلطی ما گژھِ۔ وٕچھ سا گوٚبرو وارٕ تھٲیِو مےٚ کُن خیال۔ خۄشحٲلی سۭتۍ سۭتۍ آیہِ گرن منٛز نٔوۍ نٔوۍ چیٖز۔ سمجھ چھُوا یِوان؟ خۄشحٲلی یعنی پاپرجٲیی سۭتۍ آیہِ نٔوۍ نٔوۍ چیٖز، سامان۔ Heater, pressure cooker, fridge, radio, TV, VCD، camera بیترِ چیٖز چھِ وٕنۍ پرٛٮ۪تھ گرس منٛز نظرِ گژھان۔ سمجھ چھُوا یِوان؟ دَپان پرٛٮ۪تھ جایہِ چھِ یِم چیٖز۔ یِمو سۭتۍ ووت لوٗکن آرام۔ کیٛاہ ووتُکھ؟ آرام۔ دۄہے چھِ نٔوۍ نٔوۍ چیٖز تہٕ سامان بازرس منٛز یِوان۔ مگر تَتہِ چھِ تِمے لوٗکھ، یِمن پونٛسہٕ آسن، تِمن واتان چھُ آرام۔ تُہۍ کٔرِو محنت، انشاءاللہ تۄہہِ تہِ واتہِ آرام۔ یَتھ چھِ وَنان گرگیٹ۔ تہٕ نویٖن سامانن منٛز چھُ اکھ اہم سامان زالُن گیس، یَتھ LPG وَنان چھِ۔ کیٛاہ وَنان چھِ؟ LPG۔ تہٕ LPG ناوِتھ روزِ۔ یہِ کیٛاہ سا چھُ؟ یُتھُے وارٕ بوٗزِو، یہِ چھُ تیُتھُے اکھ چیٖزا یُتھ میٚژِ تیٖل چھُ، LPG۔ مگر یُتھُے یہِ ہوہَس نکھٕ یِوان چھُ، اللہ تعالیٰ رٔچھِنۍ، اَتھ گژھِ تھاوُن بَڑٕ خیال، ہوہَس تہٕ وُہِتھ چھُ یہِ گژھان، یہِ گژھان چھُ وُہِتھ۔ یا اَتھ نار زَن تہٕ نکھٕ یِوان چھُ، یعنی نارَس نزدیٖک زَن آسہِ یہِ، وارٕ تھٲیِو خیال۔ یہِ ہیٚکہِ پھٔٹِتھ تہِ، اللہ تعالیٰ دِیِن نجات، نار ہیٚکہِ ہٮ۪تھ۔ اَوَے کِنۍ چھُ اَتھ دَرٮ۪ن سِلینڈرَن منٛز بنٛد آسان۔ یعنی یِم سِلینڈر آسان دٔرۍ، أتھۍ منٛز چھُ بنٛد آسان۔ سِلینڈرَس چھُ پٮ۪ٹھ کَنہِ ریگولیٹر آسان، یعنی یَلہٕ ترٛاوُن۔ یہِ ہیوٚر کُن پھیران چھُ، سِلینڈر چھُ زٲوِل زَدو مٔنٛزۍ گیس ترٛاوان یَلہٕ۔ سمجھ چھُوا یِوان؟ اَمہِ منٛز چھُ گیس ژھِہہ کٔرِتھ نیران۔ ژھٕہ کٔرِتھ نیران۔ ژھٕہ چھِنہ کران تِم گیس نیران شارپ پاور۔ سِلینڈرَس منٛز درٛامُت گیس چھُ یِمو زَدو مٔنٛزۍ نیران۔ أسۍ چھِ یہِ زالنہٕ باپتھ گنٛدُک تُج یا لایٹر سۭتۍ کٲم ہٮ۪وان۔ یا چھُ لایٹر کران چھُ استعمال، تہٕ یہِ چھُ آرام سامان، وارٕ آرام سان ریٚہہ بٔنِتھ دَزان۔ آرام سان چھِ اَتھ ریٚہہ نیران۔ اَتھ چھُنہٕ دٕہ۔ LPG چھِ أسۍ رنٛگ رنٛگ، LPGیَس چھِ أسۍ رنٛگ رنٛگ کٲم، یعنی گیسَس چھِ رنٛگ رنٛگ ہٮ۪وان کٲم۔ اَمہِ سۭتۍ چھِ أسۍ بَتہٕ سیُن رَنان۔ سمجھ چھُوا یِوان؟ LPG سۭتۍ چھِ أسۍ وَنٛدَس منٛز وُشنیر تہِ کَران۔ یعنی مطلب گیسَن چھُ گیس بَران، تَتہِ چھُ آسان وُشنیر۔ تہٕ ییٚلہِ نہٕ بجلی آسہِ، LPG سۭتۍ چھِ أسۍ کُٹھٮ۪ن منٛز گاش کَران۔ کُٹھٮ۪ن منٛز چھُ گاش LPG cylinder سۭتۍ، لۄکُٹ سِلینڈر ہن اکھ آسان، تَتھ پٮ۪وان بَرُن گیس کِلوٗ 2 کِلوٗ، پَتہٕ یِوان زالُن، تَتھ پٮ۪وان لاگُن مِنٹَل، تہٕ تَمہِ سۭتۍ چھُ گژھان پَتہٕ وُشنیر۔ سمجھ چھُوا یِوان؟ کینٛژن کارخانن، وارٕ تھٲیِو، کینٛژن کارن تہٕ آٹوَن منٛز چھُ LPG، یعنی مطلب گاڑٮ۪ن، لۄکچن لۄکچن گاڑٮ۪ن تہٕ کارخانن منٛز چھُ LPG استعمال یِوان کرنہٕ۔ LPG چھُ سٮ۪ٹھاہ سہل تہٕ محفوٗظ، مگر ییٚلہِ احتیاط کرو، اگر نہٕ احتیاط کرو، تیٚلہِ چھُ تۄہہِ خطرٕ۔ تہٕ پرٛٮ۪تھ کانٛہہ چیٖز ورتاونس چھُ احتیاط پٮ۪وان کرُن۔ آز گوٚو یُتُے، بقایا پرو انشاءاللہ صُبحس، بشرطیکہِ زندگی۔